آج رات اور کل کے بیچ میں وادی کشمیر کے میدان۔ السلام علیکم دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ صنم لوٹس، ییٚمِس زن بیاکھ ناو چھُ The Lotus of Many Eyes۔ أمۍ کیٛاہ اپڈیٹ دِژ ویدرس رِلیٹڈ۔ ویڈیو کلپ ہاونہٕ برونٛہہ وَنو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وۄنۍ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ 4 کے شام اور 5 کے درمیان اس کا میکسیمم انٹینسٹی ہوں گے۔ اس کے بعد 6-7 کو موسم عموماً ٹھیک رہے گا، ابھی کے حساب سے ایسا لگ رہا ہے۔ تو لیکن اگین انادر ویسٹرن ڈسٹربنس کی وجہ سے 8-9 کو پھر again both the UTs, Jammu Kashmir as well as Ladakh میں پھر بارش پڑنے کا امکان۔ تۄہہِ وٕچھِو صنم لوٹسن کیٛاہ ووٚن ویدرس متعلق اپڈیٹ۔ دوستو، سٲنِس علاقس یعنی کۄپوٲرِس منٛز پیوٚو تقریباً 1.5 ٲنٛٹ پیٚٹھی شیٖن۔ دوستو، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر تُہنٛدِس علاقس منٛز کوٗتاہ شیٖن پیوٚو، بیٚیہِ ؤنۍزیو علاقُک ناو تہِ۔ باقٕے دوستو، بٲے سٕنٛز چینل کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔